پانسٕے سۭتۍ مشورٕ کران، ژیرے گوٚو۔ ڈُوان ٲسٕس۔ تیٚلہِ ؤنۍزِہَس اوترَے، دٔپۍزِہَس أسۍ نہ یِمو نہٕ۔ پَتہٕ کَر چھُ گژھُن؟ 12 بجے یورَے گژھُن۔ کینٛہہ نہ حظ چھُنہٕ، ییٚکیٛاہ مےٚ گۄڈٕ کھٮ۪ن تِم پانَس، پَتہٕ تھاوان سانہِ خٲطرٕ ژھرے دٮ۪گ تَتہِ شووَس۔ ہاونَم اَسہِ سا کوٚرُے چانہِ خٲطرٕ تورٕ وازٕ ہاونَم تَتہِ۔ گۄڈٕ چھی ژےٚ عادت، اَمی دۄہ دیُتُتھ ژےٚ گَشَر۔ بہٕ حظ ٲسٕس ڈُوان، بہٕ کیٛاہ بِہِتھ ٲسٕس؟ ہے، ژےٚ باسیو چاے کپ ما چَمو تَتہِ سُلِتھ، تَوَے چھَکھ ژٕ گَشَر لاگان۔ وۄنۍ کَر کٲم، اگر تُلُن چھُے تِمَن تور کینٛہہ، تُل، اگر نہٕ تُلہَکھ، میٛانہِ خٲطرٕ چھُے تی بہتر۔ مےٚ حظ چھِ گۄڈَے وَنیو مےٚ گژھنُے چھُنہٕ۔ مےٚ حظ چھِ پَلو وَلو لٲگِتھ، مےٚ چھُ کنٛگوٕے یوت دیُن۔ وال جلدی پَہَن، مہ لاگ ییٚتٮ۪تھ گَشَر۔ گَشَر چھِ گوٚمُت، بیٚیہِ تُل تہٕ رازما پَتہٕ بوٚک اَکھ سُے نِموکھ، کیلہٕ ویلہٕ ژھٔٹراو آز۔ واے خۄداے، کیٛاہ اوس مےٚ قٕسمَتَس، کوٗتاہ مُصیٖبت چھُ مےٚ یہِ تُلان۔ بہرٲنی چھَس نہٕ أمِس وَننَس کینٛہہ۔ وۄنۍ کیٛاہ وَنہٕ بہٕ أمِس خانٛدارَس؟ یِم چھِ آسان سٲری مٔہنی یِتھی۔ اگر نہٕ اِنسان برداشت کَرِ، تیٚلہِ پھَٹَن کَلہٕ بٲژَن دۄن۔ ژھُن پانہ بَلٲے۔ مۄکلاو کٲم، یوٗت کال کِچنَس منٛز بیٚیہِ پھَشرٕ سۭتۍ ژیر تہِ گوٚو۔